أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على سيدنا محمد وعلى آله الطيبين الطاهرين المعصومين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم صل على محمد وآل محمد وعجل فرجهم. السلام عليكم ورحمة الله وبركاته. اُمید چھےٚ کہِ تُہۍ سٲری ٲسِو بخیر و عافیت، انشاء اللہ۔ پروردگار سُنٛد سٮ۪ٹھاہ شُکُر کہِ تٔمۍ دیُت بیٛاکھ اکھ درس تُہنٛدِس خدمتس منٛز واتناونُک توفیق۔ اُمید چھےٚ کہِ پٔتِم یِم دروس اَسہِ تُہنٛدِس خدمتس منٛز واتنٲے، تِم آسنو تۄہہِ اصل پٲٹھۍ سمجھ آمٕتۍ۔ أسۍ ٲسۍ پران مبادیات تجوید، یتھ منٛز اَسہِ تجویدُک معنی، تجویدُک موضوع، تجویدُک مقصد یا ارکان تجویدٕکۍ بحث کٔرۍ۔ تہٕ اَمہِ پتہٕ پوٚر اَسہِ لحنس متعلق، یعنی تجویدس منٛز یا قرآن پرنس منٛز کٕم غلطی چھِ گژھان تہٕ تِمن غلطین نِش اجتناب کرُن تہٕ تِم غلطی سُدھارنہِ کۭژاہ ضروٗری چھِ۔ بیٚیہِ پٔرۍ اَسہِ کینٛہہ ضروٗری اصطلاحات، یِم اَسہِ عربی یَس منٛز ضروٗری پتہ گژھن آسنہِ۔ أزیُک درس چھُ یِتھ پٲٹھۍ اَسہِ پوٚر کہِ تجوید چھِ ژور ارکان، یعنی ژورن رُکنن پٮ۪ٹھ چھِ تجوید مشتمل۔ تہٕ تِمو منٛز یُس گۄڈٕنیُک رُکُن چھُ، تَتھ چھِ أسۍ وَنان احکامِ حروف، یُس واریاہ مُہِم تہٕ واریاہ اِمپاٹنٹ پِلر اکھ چھُ یا رُکُن اکھ چھُ تجوید ہُنٛد۔ تہٕ اکھ حرف خوٗبصوٗرت بناونہٕ خٲطرٕ واریاہ اِمپاٹنٹ تہٕ واریاہ مُہِم چھُ۔ أسۍ وٕچھو گۄڈٕنٮ۪تھ احکامِ حروفس کیٛاہ معنی چھُ تہٕ اَمیُک کنسپٹ کیٛاہ چھُ، تہٕ تَمہِ پتہٕ تِم موضوعات یِم احکامِ حروفس منٛز یِوان چھِ تہٕ تِم کٕم چھِ۔ احکامِ حروف چھُ یِتھ پٲٹھۍ، یہِ چھُ مےٚ ڈِفاین کوٚرمُت، وہ حالات جو کسی حرف میں کسی دوسرے حرف کے جڑنے سے یا ملنے سے پیش آتے ہیں۔ تِم حالات یا سۄ حالت یا سۄ کیفیت یۄس أکِس حرفس منٛز بیٚیِس حرفہٕ سٕنٛدِ وجہ سۭتۍ پیش چھےٚ یِوان، ییٚمہِ ساتہٕ اکھ حرف بیٚیِس حرفس سۭتۍ رلان چھُ، جُڑان چھُ، تہٕ تَمہِ سۭتۍ یۄس أکِس حرفس منٛز اکھ حالت یا اکھ کیفیت پٲدٕ چھِ گژھان، تَتھ چھِ أسۍ وَنان احکامِ حروف۔ مثال کَرٕ بہٕ تُہنٛدِس خدمتس منٛز پیش تہٕ تَمہِ سۭتۍ گژھِ تۄہہِ زیادٕ کلیئر یہِ۔ یا مثلاً حرف سۭتۍ یا حرکت سۭتۍ تہِ ہیٚکہِ أکِس حرفس منٛز تبدیلی یِتھ، تہٕ اَتھ چھِ أسۍ وَنان احکامِ حروف۔ مثلاً، مثال چھِ یِتھ پٲٹھۍ تُہنٛدِس خدمتس منٛز، ارحم، یہِ مثال چھِ ارحم یا ارحم۔ اگر تُہۍ یَتھ منٛز وٕچھِو، یُس را چھُ، یُس ریڈ کلرس منٛز تھوٚومُت چھُ مےٚ، یہِ چھُ دۄنوٕنی منٛز ساکن۔ ہیٚرمِس منٛز یُس یہِ ارحم چھُ، اَتھ منٛز تہِ چھُ را ساکن، تہٕ یُس دوٚیِم ارحم چھُ، اَتھ منٛز تہِ چھُ را ساکن۔ چوٗنٛکہِ حرف تہِ چھُ اَکُے، یعنی را، تہٕ سکوٗن چھَس دۄنوٕنی جایَن۔ مگر اَمہِ برٛونٛہہ اگر أسۍ وٕچھو، أکِس کلمس منٛز چھُ فتحہ، یعنی زبر، بیٚکِس کلمس منٛز چھُ کسرہ، یعنی زیر۔ تہٕ اَمہِ زبر آسنہٕ سۭتۍ تہٕ زیر آسنہٕ سۭتۍ پیٚیا اَتھ پرنٕکۍ اعتبارٕ کانٛہہ فرق یا اَتھ منٛز یِیا کانٛہہ تبدیلی؟ اگر آیہِ، تہٕ تٔتھۍ چھِ أسۍ وَنان احکامِ حروف، یعنی اَکہِ حرکت سۭتۍ، ییٚمہِ ساتہٕ اَکہِ حرفہٕ برٛونٛہہ اکھ حرکت یِوان چھِ، مُختٔلِف حرکات یِوان چھِ، تَمہِ سۭتۍ اگر اَتھ حرفس منٛز کانٛہہ حالت، کانٛہہ کیفیت پٲدٕ گژھِ، اَتھ چھِ أسۍ وَنان احکامِ حروف۔ یا حروفو اعتبار تہِ، یعنی حرف ییٚمہِ ساتہٕ حروف یِن اَکہِ حرفہٕ پتہٕ، مُختٔلِف قٕسمٕکۍ حروف، پتہٕ یۄس أکِس حرفس منٛز کانٛہہ چینج چھےٚ یِوان یا کانٛہہ حالت پٲدٕ چھِ گژھان، تَتھ تہِ چھِ أسۍ وَنان احکامِ حروف۔ ییٚتٮ۪تھ چھُ گۄڈٕنِکِس منٛز، یُس گۄڈٕنِچ مثال تُہنٛدِس خدمتس منٛز چھِ، اَتھ منٛز چھُ را یِوان پرنہٕ تفخیٖم، یعنی موٚٹ۔ وجہ چھُ یہِ فتحہ یۄس اَمہِ برٛونٛہہ چھِ۔ یُس ألفس پٮ۪ٹھ فتحہ چھِ، اَتھ چھِنہٕ أسۍ ألف وَنان یَتھ قرآنَس منٛز یا عربیَس منٛز کینٛہہ، بلکہِ اَتھ چھِ أسۍ وَنان ہمزہ۔ یعنی یَتھ تہِ ألفس پٮ۪ٹھ کانٛہہ حرکت آسہِ، چاہے فتح آسہِ، ضمہ آسہِ، کسرہ آسہِ یا جزم آسہِ، تہٕ تَتھ چھِ أسۍ وَنان ہمزہ، تَتھ چھِنہٕ أسۍ ألف وَنان کینٛہہ۔ یہِ تہِ چھُ اَسہِ پَرُن اِنشاء اللہ، ألفَس تہٕ ہمزَس منٛز کیٛاہ فرق چھِ آسان۔ تہٕ مگر یَتَتھ یۄس مثال چھِ، سۄ چھِ یہِ کہِ را چھِ ساکِن، اَمہِ برٛونٛہہ چھِ فتحہ، تہٕ اَمہِ وجہ سۭتۍ چھُ یہِ موٚٹ یِوان پَرنہٕ، یعنی تفخیٖم یِوان پَرنہٕ۔ یہِ چھُ بَنان اَر، اَرحَمَ، اَرحَمَ۔ دوٚیمہِ مِثالہِ منٛز یُس چھُ، اَتھ منٛز چھُ را ساکِن، مگر را ساکِن برٛونٛہہ چھِ کسرہ۔ تہٕ اَمہِ کسرہ کہِ وجہ سۭتۍ چھُ یہِ را ترقیٖق یِوان پَرنہٕ، یعنی زٲیُل یِوان پَرنہٕ۔ اَمیُک مطلب گوٚو کہِ ییٚمہِ ساتَن اَکہِ حرفہٕ برٛونٛہہ مُختٔلِف قٕسمٕکۍ یِم حرکات چھِ، تِم چھِ واقع گژھان، تہٕ اَمہِ سۭتۍ چھُ اَتھ حرفَس منٛز تہِ پَرنٕکۍ اعتبارٕ یا حالت اعتبارٕ تبدیٖلی یِوان۔ اَتھ چھِ أسۍ وَنان احکامِ حروٗف۔ بیٚیہِ کَرٕ بہٕ تُہٕنٛدِس خدمتَس منٛز مِثال پیش، ییٚمہِ سۭتۍ تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ یِیہِ۔ سُہ چھُ یِتھ پٲٹھۍ، یہِ چھُ انعمت۔ اَمہِ پَتہٕ چھُ بیٛاکھ مِثال، من بعد۔ بیٛاکھ مِثال لیکھٕ بہٕ۔ یہِ چھُ من یقول۔ یہِ چھُ من یقول۔ تُہۍ وٕچھِو، اگر یِم ترٛےٚ کلمہٕ مےٚ تُہٕنٛدِس خدمتَس منٛز لیکھۍ، اکھ چھُ انعمت، بیٛاکھ چھُ من یقول، بیٛاکھ چھُ من بعد۔ تُہۍ اگر اَتھ منٛز وٕچھِو، اَتھ منٛز چھُ اکھ حرف یُس بالکل سیم چھُ۔ نوٗن چھُ یَتَتھ تہِ، نوٗن چھُ یَتھ منٛز تہِ، نوٗن چھُ یَتھ منٛز تہِ۔ ترٛٮ۪نوٕنی جایَن چھُ ساکِن۔ یَتھ منٛز اگر تُہۍ وٕچھِو، نوٗن چھُ ساکِن، یَتھ منٛز تہِ چھُ یَتَتھ نوٗن ساکِن، یہِ تہِ چھُ نوٗن ساکِن۔ مگر ترٛٮ۪نوٕنی مِثالَن منٛز اگر تُہۍ وٕچھِو، نوٗنہِ ساکِنہٕ پَتہٕ یِم حروٗف چھِ آمٕتۍ، یِم چھِ مُختٔلِف۔ ترٛٮ۪نوٕنی منٛز چھِ مُختٔلِف۔ یَتھ منٛز چھُ نوٗنہِ ساکِنہٕ پَتہٕ عین، یَتھ منٛز چھُ نوٗنہِ ساکِنہٕ پَتہٕ یا، یَتھ منٛز چھُ نوٗنہِ ساکِنہٕ پَتہٕ با۔ یِمو حروٗفو سۭتۍ چھُ یہِ نوٗنہِ ساکِن ترٛٮ۪نوٕنی جایَن مُختٔلِف طریٖقَن منٛز یِوان پَرنہٕ۔ اَتھ چھِ أسۍ وَنان احکامِ حروٗف۔ مثلاً، یَتھ یی پَرنہٕ انعمت، یَتھ چھُ نوٗن گژھان ظٲہِر، نوٗنہِ ساکِن یُس چھُ، اَمیُک مخرج چھُ ظٲہِر گژھان۔ انعمت، انعمت ہٮ۪کو نہٕ أسۍ پٔرِتھ اَتھ کینٛہہ۔ انعمت۔ یَتھ منٛز تہِ چھُ یِہوٚے نوٗنہِ ساکِن، مگر چوٗنٛکہِ یا چھُ، یَتَتھ چھُنہٕ یہِ ظٲہِر گژھان کینٛہہ، بلکہِ یَتَتھ چھُ یہِ یاہَس منٛز گژھان دٲخِل، اَتھ منٛز چھُ ادغام گژھان۔ یِم چھِ اَسہِ سورُے پَرُن۔ فی الحال چھُس بہٕ تُہٕنٛدِس خدمتَس منٛز مِثال عرض کران۔ یَتَتھ چھُ نوٗنہِ ساکِن، یُس نوٗنہِ ساکِن یَتَتھ اوس، سُے نوٗنہِ ساکِن چھُ یَتَتھ تہِ، مگر ییٚمہِ پَتہٕ نوٗنہِ ساکِنہٕ پَتہٕ چھُ یَتَتھ یا۔ تہٕ لہذا چھُنہٕ یہِ ییٚمہِ طریٖقہٕ یِوان پَرنہٕ یَتَتھ کینٛہہ، بلکہِ یی مُختٔلِف طریٖقہٕ پَرنہٕ۔ یہِ چھُ یَتَتھ گژھان دٲخِل یاہَس منٛز۔ یہِ چھُ یِوان پَرنہٕ من یقول، من یقول، من یقول یی نہٕ پَرنہٕ کینٛہہ۔ تُہۍ وٕچھِو، عینہٕ سۭتۍ تہٕ یا سۭتۍ پیٚیہِ اَتھ نوٗنہِ ساکِنَس پٮ۪ٹھ فرق، یعنی اَمِچ حالت یا کیفیت گٔے تبدیٖل۔ یا بیٛاکھ مِثال یۄس تُہٕنٛدِس خدمتَس منٛز عرض کٔر، نوٗن چھُ ساکِن یَتھ منٛز تہِ، مگر اَمہِ پَتہٕ چھُ با۔ یَتَتھ نہ چھُ اَمیُک مخرج انعمتہَس منٛز یِتھ پٲٹھۍ اَسہِ ظٲہِر گوٚو، تِتھ پٲٹھۍ ظٲہِر گژھان، یِتھ پٲٹھۍ من یقولہَس منٛز نوٗن ساکِن دٲخِل گوٚو یاہَس منٛز، نہ چھُ یَتھ منٛز تِتھ پٲٹھۍ دٲخِل گژھان، بلکہِ یَتھ منٛز چھُ مُختٔلِف اَکھ حالت پٲدٕ گژھان، سُہ گوٚو یہِ کہِ نوٗن چھُ گژھان میٖمَس منٛز تبدیٖل۔ یہِ چھُ بَنان مِم، من بعد، من بعد۔ اَتھ منٛز چھُ بیٛاکھ اَکھ تجویٖدی قٲیدٕ گژھان، یہِ چھُ اَسہِ اِنشاء اللہ تَمہِ پَتہٕ پَرُن۔ مگر فی الحال چھِ مِثال تُہٕنٛدِس خدمتَس منٛز کہِ یَتَتھ چھُ گژھان نوٗنہِ ساکِن میٖمَس منٛز تبدیٖل۔ گوٚو ترٛٮ۪نوَے یِم مِثال تُہٕنٛدِس خدمتَس منٛز عرض کَرِ، یِمَن منٛز اوس اَکھ چیٖز کامَن کہِ نوٗن اوس ساکِن۔ مگر یہِ نوٗن ساکِن یُس چھُ، یہِ آو ترٛٮ۪نوٕنی مِثالَن منٛز مُختٔلِف طریٖقہٕ پَرنہٕ۔ سُہ کَمہِ سۭتۍ آو؟ وجہ کیٛاہ اوس؟ وجہ اوس یُس اَمہِ پَتہٕ مُختٔلِف قٕسمٕکۍ حروٗف آے۔ أکِس منٛز آو عین، اَتَتھ گوٚو نوٗن ساکِن ظٲہِر، بیٚکِس منٛز آو یا، اَتَتھ گوٚو نوٗن ساکِن یاہَس منٛز دٲخِل، بیٚکِس منٛز آو با، اَتَتھ گوٚو نوٗن ساکِن میٖمَس منٛز تبدیٖل۔ اَتھ چھِ أسۍ وَنان احکامِ حروٗف۔ تہٕ اَتھ منٛز چھِ اَسہِ مُختٔلِف موضوٗعات پَرٕنۍ۔ سُہ چھُ مےٚ یِتھ پٲٹھۍ لیوٗکھمُت۔ احکامِ حروٗف میں تفخیٖم، ترقیٖق، بابِ ادغام، احکامِ غنہ، احکامِ نوٗنِ ساکِن و تنویٖن، احکامِ میٖمِ ساکِن اور احکامِ مد و قصر وغیرہ موضوعات آتے ہیں۔ یعنی احکامِ حروٗفَس منٛز یُس یہِ ٹاپِک چھُ احکامِ حروٗف، اَتھ منٛز چھِ واریاہ سب ٹاپِکس یِم اَسہِ پَرٕنۍ چھِ: تفخیٖم، ترقیٖق، بابِ ادغام، احکامِ غنہ، احکامِ نوٗنِ ساکِن و تنویٖن، احکامِ میٖمِ ساکِن، احکامِ مد و قصر۔ یِم موضوٗعات چھِ اَسہِ اَتھ منٛز پَرٕنۍ۔ تہٕ آز پَرو أسۍ تفخیٖم، یُس واریاہ اِمپاٹنٹ تہٕ واریاہ ضروٗری اکھ موضوع چھُ تجویٖدس منٛز۔ تہٕ یہِ کرو أسۍ آز مُکمل۔ تفخیٖمُک لغوی معنی یُس چھُ، سُہ چھُ موٹا یا بھاری پن، مۄچر یا گۄبٮ۪ر، موٹا یا بھاری پن۔ اصطلاحی معنی چھُ یِتھ پٲٹھۍ، کسی حرف کو موٹا یا بھاری پن کے ساتھ ادا کرنے کو تفخیم کہتے ہیں۔ کانٛہہ تہِ حرف یُس موٚٹ یا بھاری پن سان ادا کرنہٕ یِوان چھُ، تتھ چھِ أسۍ ونان تفخیٖم۔ حرفس چھُنہٕ تفخیٖم ونان کینٛہہ، بلکہِ کانٛہہ حرف موٚٹ پرُن یا کانٛہہ حرف گۄبرٕ سان پرُن، اتھ چھِ أسۍ ونان تفخیٖم۔ اتھ پرنس چھِ ونان تفخیٖم، نہ کہِ حرفس چھِ تفخیٖم ونان۔ یہِ چھُ تھاوُن یاد۔ یعنی کانٛہہ حرف موٚٹ پرُن یا بھاری پن سان ادا کرُن، یعنی گۄبرٕ سان ادا کرُن، اتھ چھِ أسۍ ونان، اتھ موٚٹ پرنس یا گۄبرٕ سان ادا کرنس چھِ أسۍ ونان تفخیٖم۔ جو حرف تفخیم پڑھا جاتا ہے، اسے حرف مفخم کہتے ہیں۔ یُس حرف تفخیٖم یی پرنہٕ، تتھ حرفس چھِ ونان مفخم، حرف مفخم۔ گوٚو، موٚٹ پرنس یا گۄبرٕ سان ادا کرنس چھِ ونان أسۍ تفخیٖم، تہٕ تتھ حرفس یُس یہِ موٚٹ یی پرنہٕ یا گۄبرٕ سان ادا یی کرنہٕ، اتھ چھِ أسۍ ونان حرف مفخم۔ یہِ چھُ تھاوُن یاد۔ امہِ پتہٕ چھُ اکھ مُہِم تہٕ اِمپاٹنٹ اِنفارمیشن، سات حروف ہمیشہ تفخیم پڑھے جاتے ہیں۔ یِم ستھ حروف چھِ، یِم چھِ ہمیشہِ یِوان تفخیٖم پرنہٕ۔ ستھ حروف، حروف تہجیَن منٛز یا حروف ہجا یِمن أسۍ ونان چھِ، یِم عربیَس منٛز استعمال گژھان چھِ، تِمو منٛز چھِ ستھ حروف یِم ہمیشہِ چھِ یِوان تفخیٖم پرنہٕ۔ یعنی اگر تِمن پٮ۪ٹھ کانٛہہ تہِ حرکت آسہِ، چاہے تِمن پٮ۪ٹھ فتحہ آسہِ، چاہے تِمن تل کسرہ آسہِ، چاہے تِمن پٮ۪ٹھ ضمہ آسہِ، چاہے تِم مشدد آسن، چاہے تِم ساکن آسن، ییٚتٮ۪تھ تہِ تِم آسن، تِم چھِ یِوان ہمیشہِ، یتھ حالت منٛز تہِ تِم آسن، تِم چھِ یِوان ہمیشہِ پرنہٕ تفخیٖم۔ تہٕ تِمن چھُ ناو اکھ تہِ، تِمن چھِ ونان حروف استعلا۔ یِتھ پٲٹھۍ ریڈ کلرس منٛز لیوٗکھمُت چھُ مےٚ حروف استعلا۔ حروف استعلا اگر أسۍ وٕچھو، حروف استعلا چھِ تِم حروف یِم ستھ چھِ تہٕ یِم ہمیشہِ چھِ یِوان تفخیٖم پرنہٕ۔ حروف استعلا یہ ہیں، یِم چھِ حروف استعلا: صاد، ضاد، طا، ظا، غین، قاف، خا۔ یِم ستھ حروف یِم چھِ، یِم چھِ ہمیشہِ یِوان تفخیٖم پرنہٕ۔ یعنی یتھ تہِ حالتس منٛز یِم آسن، یِم چھِ ہمیشہِ پرٕنۍ تفخیٖم۔ یِم ہٮ۪کوکھ نہٕ أسۍ ترقیٖق کُنے ساتہٕ پٔرِتھ۔ کینٛہہ مثال کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض۔ مثلاً یتھ منٛز چھُ خلق، گۄڈٕنِچ مثال، گۄڈٕنِچ مثال یُس چھِ، سُہ چھِ خلق۔ اتھ منٛز اگر تُہۍ وٕچھِو، کُس کُس حرف چھُ یُس ہمیشہِ تفخیٖم یی پرنہٕ، تِم پٔرۍ اَسہِ، یعنی حروف استعلا یِم ستھ چھِ، تہٕ تِمو منٛز چھِ یتھ منٛز زٕ حروف یِوان گۄڈٕنِکِس کلمس منٛز، یُس مےٚ ریڈ کوٚر، خا، قا، یعنی خا تہٕ قاف یِم چھِ، یِم چھِ حروف استعلاہن منٛز یِوان۔ اگر تُہۍ یتھ منٛز وٕچھِو، قاف تہٕ خا، یِم چھِ حروف استعلاہن منٛز یِوان، یِم اَسہِ ؤنۍ کہِ یِم چھِ ہمیشہِ تفخیٖم پرٕنۍ۔ گوٚو، یِم حروف، یِم زٕ حروف چھِ، یِم چھِ ہمیشہِ پرٕنۍ تفخیٖم۔ تیٚلہِ کِتھ پٲٹھۍ پرو أسۍ؟ خا، ل، قا۔ لام کٔرِو تُہۍ فی الحال سِکِپ۔ خا تہٕ قا۔ خا، قا۔ ییٚمہِ ساتہٕ أسۍ تفخیٖم حروف ادا چھِ کران، یُس سون ٲس چھِ، یہِ چھُ اکھ گولٲیی ہٕنٛز شکل اختیار کران، یعنی یہِ چھُ بنان گول۔ تہٕ یِتھ پٲٹھۍ چھُ یِوان تفخیٖم حرف ادا کرنہٕ۔ بیٚیہِ چھِ اتھ منٛز اکھ صفت تہِ پٲدٕ گژھان، سۄ چھِ اَسہِ انشاء اللہ صفات حروفن منٛز پرٕنۍ کہِ یِم حروف کِتھ پٲٹھۍ چھِ تفخیٖم گژھان ادا۔ تہٕ ییٚتہِ چھُ فی الحال اکھ بیسِک یہِ کانسیپٹ کہِ تفخیٖم یعنی موٚٹ پرُن، حرف موٚٹ پرُن یا گۄبرٕ سان ادا کرُن۔ خا، قا، خا، قا، کھا، کا۔ اگر أسۍ پرو کھا، کا، یہِ چھُ غلط۔ خا، قا۔ امہِ پتہٕ چھُ بیٛاکھ مثال، یُس بیٛاکھ کلمہٕ چھُ قدمہ۔ اتھ منٛز اگر تُہۍ وٕچھِو، اَکُے حرف چھُ یُس تفخیٖم یی پرنہٕ، کیازِ یِہوٚے یوتن چھُ حروف استعلاہن منٛز شُمار گژھان، سُہ چھُ قاف۔ دال تہٕ میٖم چھِنہٕ حروف استعلاہن منٛز شُمار گژھان کینٛہہ، لہذا چھُ یتھ منٛز صرف اکھ حرف یُس تفخیٖم یی پرنہٕ، سُہ گوٚو قا۔ قا، یُس اَسہِ خلقہس منٛز تہِ وٕچھ تہٕ یتھ منٛز تہِ چھُ قا یِوان تفخیٖم پرنہٕ۔ امہِ پتہٕ چھُ بیٛاکھ کلمہٕ، یتھ منٛز چھُ غین، سیٖن تہٕ قاف۔ اتھ منٛز اگر أسۍ وٕچھو، زٕ حروف چھِ تِم یِم حروف استعلاہن منٛز یِوان چھِ، اکھ چھُ غین، بیٚیہِ چھُ قاف۔ لہذا یِم زٕ حروٗف یِم چھِ، یِم یِن ہمیشہِ پرنہٕ تفخیٖم، چاہے یِمن تل کسرہ آسہِ، چاہے یِمن پٮ۪ٹھ فتحہ آسہِ، چاہے یِمن پٮ۪ٹھ ضمہ آسہِ، چاہے یِم ساکن آسن، یعنی چاہے یِمن پٮ۪ٹھ سکوٗن آسہِ۔ غ، ق، غ، س، ق، غ۔ گ چھُنہٕ پرُن کینٛہہ، گ اگر أسۍ پرو، یہِ چھُ غلط۔ غ، غ، س، ق، ق، ق وٕچھِو تۄہہِ ترٛٮ۪نوٕنی کلمن منٛز استعمال گوٚمُت۔ اَمہِ پتہٕ چھُ بیٛاکھ طلبہ، یَتھ منٛز اگر تُہۍ وٕچھِو، طا یُس چھُ، یہِ چھُ حروفِ استعلان منٛز شُمار گژھان، لہذا یی پرنہٕ ہمیشہِ تفخیٖم۔ گوٚو طا، تا نہٕ کینٛہہ۔ اگر أسۍ یہِ حرف ترقیٖق پرو، یہِ گژھِ تاہس منٛز تبدیٖل۔ حرفِ طا یُس چھُ، حرفِ طا، یہِ گژھِ یَتھ منٛز تبدیٖل۔ تہٕ لحنِ جلیَس منٛز وٕچھ اَسہِ کہِ ییٚمہِ ساتہٕ أسۍ اکھ حرف بیٚکِس حرفس منٛز تبدیٖل کرون، تہٕ سُہ چھُ گۄناہہِ کبیٖرہُک سبب بنان۔ لہذا پزِ اَسہِ تفخیٖمُک، ترقیٖقُک خاص خیال تھاوُن۔ یہِ چھُ وجہ کہِ مےٚ ووٚن کہِ یہِ چھُ واریاہ اِمپاٹنٹ موضوع یُس اَسہِ پتہ گوٚژھ آسُن۔ گوٚو طلبہ، طلبہ چھُ اَسہِ پَرُن۔ طلبہ اگر اَسہِ پوٚر، یہِ گوٚو غلط، یہِ گوٚو تاہس منٛز تبدیٖل، یُس گۄناہہِ کبیٖرُک سبب تہِ ہیٚکہِ بٔنِتھ۔ صدق، صاد تہٕ دال یُس چھُ، دال چھُنہٕ اَتھ منٛز یِوان کینٛہہ، صاد، قاف، یِم زٕ حروٗف، یِم چھِ تفخیٖم پَرٕنۍ، کیٛازِ یِم چھِ حروفِ استعلان منٛز تہِ شُمار گژھان۔ صاد، قاف، صۄ، صۄ۔ اگر أسۍ صاد ترقیٖق پَرون، یہِ گژھِ سیٖنَس منٛز تبدیٖل، یَتَتھ تہِ گژھِ اَکھ حرف بیٚکِس حرفَس منٛز تبدیٖل۔ گوٚو، اگر اَسہِ یہِ کوٚر، اَتَتھ تہِ چھُ یہِ گۄناہہِ کبیٖرہُک سبب بَنان، یُس حرام چھُ۔ صۄ، قۄ۔ گوٚو، اَسہِ چھُ صۄ پَرُن، صۄ۔ اَسہِ چھُنہٕ س پَرُن کینٛہہ، صدق چھُنہٕ اَسہِ پَرُن کینٛہہ، س چھُنہٕ پَرُن کینٛہہ۔ اگر اَسہِ س پوٚر، یہِ گژھِ غلط، یہِ گژھِ سیٖنَس منٛز تبدیٖل، تہٕ یُس لحنِ جلیَس منٛز شُمار گژھان چھُ۔ ضاد، حا، قاف۔ اَتھ منٛز چھُ ضاد تہٕ بیٚیہِ قاف، یِم زٕ حروٗف، ہا تہِ گوٚو یَتھ منٛز ریڈ، ہا چھُنہٕ مگر اَتھ منٛز یِوان کینٛہہ۔ ہا چھُنہٕ حروفِ استعلان منٛز یِوان کینٛہہ۔ یَتھ منٛز چھُ دۄنوَے ریڈ گژھان، تہٕ تۄہہِ چھُ صرف تھاوُن یاد کہِ یُس یہِ ضاد چھُ، ضادٕے یوتن چھُ یِمو حروٗفو منٛزٕ یُس تفخیٖم چھُ یِوان پرنہٕ۔ بیٚیہِ چھُ قاف۔ قاف وٕچھ اَسہِ، یہِ گوٚو واریاہَن منٛز استعمال، یِم مےٚ مثال تُہٕنٛدِس خدمتَس منٛز عرض کَرِ۔ تہٕ بیٚیہِ چھُ ضاد، یعنی ض، ض، ح، ق، ض، ض۔ ز ہٮ۪کو نہٕ أسۍ پٔرِتھ کینٛہہ۔ ز اگر أسۍ پَرو، یہِ گژھِ زاہَس منٛز تبدیٖل، یَتھ أسۍ وَنان چھِ زے۔ تَتھ منٛز اگر تبدیٖل گوٚو، گوٚو بیٚیِس حرفَس منٛز تبدیٖل، اَمیُک مطلب یُس لحنِ جلیَس منٛز شُمار گژھِ، یُس حرام چھُ۔ یہِ اوس تفخیٖم، یُس گۄڈٕنیُک اَسہِ موضوع پَرُن اوس احکامِ حروٗفَن منٛز، تہٕ سُہ کوٚر اَسہِ مُکمل۔ تہٕ اُمید چھےٚ کہِ تۄہہِ آسہِ بہتریٖن پٲٹھۍ سمجھ آمُت، تہٕ یِم باقٕے دروٗس اَسہِ تُہٕنٛدِس خدمتَس منٛز واتنٲے، تہٕ تِم تہِ آسنو تۄہہِ اَصٕل پٲٹھۍ سمجھ آمٕتۍ۔ تہٕ گُزٲرِش چھِ یِہوٚے کہِ یُس یہِ فیس بُک پیج چھُ یا یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ چھِ یِم دروٗس اپلوڈ گژھان۔ فیس بُک پیج کٔرِو تُہۍ فالو، تہٕ بیٚیہِ یِم دروٗس یِم ٲسِو تُہۍ شِیر کران باقین سۭتۍ۔ تہٕ یوٗٹیوٗب چینل یُس چھُ، سُہ تہِ کٔرِو تُہۍ باقین سۭتۍ شِیر، تہٕ بیٚیہِ کٔرِو سبسکرایب۔ انشاء اللہ بیٛاکھ درس آسہِ ترقیٖقس متعلق۔ تیوٗت کال دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔